بادشاہ سلامت، مےٚ نہ حظ چھُنہٕ گۄڈٕ یہِ اجازت وننُک کِہیٖنۍ تہٕ البتہ ییٚلہِ مےٚ تُہنٛدٮ۪ن شُرٮ۪ن دۄن کُن چھِ نظر پٮ۪وان، مےٚ چھِ وٲنِج دَزان۔ تُہنٛز یۄس خانٛدارِنۍ ٲس، تٔمِس حظ اوس یوٗتُے رِزق، سۄ پیٚیہِ اچانک بٮ۪مار تہٕ گُزرے۔ مگر یۄس تۄہہِ حالت چھو پانس بنٲومٕژ، مےٚ نہ حظ چھَنہٕ یہِ برداش گژھان کِہیٖنۍ تہٕ تُہنٛدٮ۪ن شُرٮ۪ن ہُنٛد تہِ نہ حظ چھُم برداش گژھان کِہیٖنۍ۔ تِم حظ چھِ، نہ چھِ تِمن وۄنۍ موج تہٕ نہ چھُوکھ تُہی نظر دِوان، تُہۍ تہِ حظ چھِو گٔمٕتۍ ختم۔ وۄنۍ حظ پزِوٕ تۄہہِ تِمن شُرٮ۪ن ہٕنٛدِ موٗجوٗب بیٛاکھ نِکاح کرُن تہٕ تِمن تہِ مِلہِ موج، یۄس تِمن خیال تھایہِ، نظر تھایَکھ۔ تِمے لۄکٕٹۍ چھِ وۄنۍ، تِمے خراب گژھن۔ بادشاہ سلامت، یہِ تۄہہِ وۄنۍ ٹھیٖک باسِوٕ، بہٕ اوسُس چاہان یہِ تۄہہِ وَنُن تہٕ مےٚ ووٚنمو۔ وزیٖر، تُہۍ تہِ چھِو وَنان پوٚز۔ البتہ میون یہِ دِل ہیٚکہِ نہٕ گوار کٔرِتھ کینٛہہ کہِ یِمن یی اکھ وۄرٕ موج، یۄس یِمن بے قدری کرِ۔ نہ، نہ، مےٚ چھِ پَے، اگر یِمن پنٕنۍ موج آسہِ ہا زِندٕ تہٕ سۄ تھایہِ ہا یِمن واریاہ زیادٕ خیال۔ بیٚیِس پٮ۪ٹھ چھُنہٕ مےٚ بروسہٕ تہٕ اعتبار کِہیٖنۍ تہِ۔ خبر سۄ ما کرِ یِمن منٛز بُرٕ نظر۔ سۄ وٕچھِ نہٕ یِمن پننہِ نیک نظرِ سۭتۍ کِہیٖنۍ تہِ۔ سۄ چھِ وۄرٕ موجی آسان ٲخٕر۔ پنٕنۍ موج یۄس چھِ آسان، سۄ چھِ آسان پننی موج۔ نہ، نہ، بہٕ ہٮ۪کہٕ نہٕ بیٛاکھ خانٛدر کٔرِتھ ٹوٹل تہِ کِہیٖنۍ۔ مگر تۄہہِ چھو اکھ واریاہ بٔڑ ذِمہٕ دٲری۔ بہٕ چھُس نہٕ وۄنۍ ہٮ۪کان سنبھلِتھ ٹوٹل تہِ کِہیٖنۍ۔ وۄنۍ تھٲیزیو سٲرسٕے حکوٗمت تہِ تانٮ۪تھ پانے خیال۔ بادشاہ سلامت، اکھ رٮ۪تھ تہِ حظ گُزریو، مگر تُہۍ حظ چھِو تِتھَے کٲٹھۍ، تُہۍ نہ حظ چھِو نہٕ سنبھلان ٹوٹل تہِ کِہیٖنۍ۔ بچہِ تُہٕنٛدۍ حظ چھِ، تِم تہِ حظ چھِ تِتھَے کٲٹھۍ، تِم نہ حظ چھِنہٕ وُتران کِہیٖنۍ تہِ، بِلکُل تہِ نہٕ کِہیٖنۍ۔ تِم تہِ حظ گٔے پتھٕے، تہٕ حکوٗمت یۄس تُہۍ آرام سان ٲسِو ہٮ۪کان پکنٲیِتھ، سۄ تہِ حظ روٗز تِتھَے کٲٹھۍ۔ اہن حظ، تُہۍ چھِو بادشاہ، بہٕ چھُس وزیٖر، تۄہہِ تہٕ مےٚ منٛز چھِ واریاہ زیادٕ فرق۔ نہ، اگر نہٕ تُہۍ پننہِ موٗجوٗب، توتہِ یِمن شُرٮ۪ن ہٕنٛدِ موٗجوٗب پزِوٕ تۄہہِ بیٛاکھ خانٛدر کرُن۔ تۄہہِ پزِوٕ وۄنۍ بیٛاکھ خانٛدر کرُن تہٕ یِہِنٛدِ موٗجوٗب کینٛہہ اصٕل سونٛچُن۔ اگر تُہۍ ؤنِو، مےٚ حظ چھِ لڑکی اکھ، نیک خاتوٗن اکھ چھِ مےٚ نظرن تل۔ اگر تۄہہِ ٹھیٖک باسِوٕ تہٕ بہٕ کرٕ تِمن سۭتۍ کتھ تہٕ تُہۍ ژھٕنِو بیٛاکھ نِکاح کٔرِتھ، یِمن شُرٮ۪ن تہِ مِلہِ ہا اکھ موج تہٕ اکھ سہارٕ۔ وزیٖر، گۄڈٕ نہ حظ چھُنہٕ مےٚ بیٚیِس خاتوٗن پٮ۪ٹھ بروسہٕ بِلکُل تہِ کِہیٖنۍ کہِ سۄ کیٛاہ وٕچھِ یِمن پننٮ۪ن شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ۔ مگر تَمہِ پتہٕ تہِ چھِ یِمن خیال تھاونہٕ موٗجوٗب کانٛہہ ضروٗری۔ سۄ ہیٚکہِ اکھ موجی ٲسِتھ۔ وۄنۍ تہِ کیٛاہ کرو؟ وۄنۍ تہِ مےٚ باسان تُہۍ چھِو ٹھیٖک ونان۔ بہٕ تہِ ژھٕنہٕ وۄنۍ بیٛاکھ نِکاح کٔرِتھ تہٕ مےٚ تہِ مِلہِ اکھ ڈوٚکھ تہٕ یِمن بچن تہِ۔ چلو ٹھیٖک چھُ تیٚلہِ، یہِ تۄہہِ ٹھیٖک باسِوٕ، تُہۍ ہٲیوُن سۄ لڑکی یُکُن، بہٕ کرٕ تٔمِس سۭتۍ کتھ وتھ آرام سان تہٕ وٕچھو کیٛاہ گژھِ تہٕ تیٚلہِ ژھٕنہٕ بہٕ نِکاح کٔرِتھ یِمن شُرٮ۪ن ہٕنٛدِ موٗجوٗب۔ خاتوٗن، یِتھ کٲٹھۍ زن تۄہہِ پَے چھو، بہٕ کرٕ ہا نہٕ بیٛاکھ خانٛدر بِلکُل تہِ کِہیٖنۍ، مگر مےٚ ٲسۍ یِم شُرۍ، مےٚ کوٚر یِہِنٛدے موٗجوٗب بیٛاکھ خانٛدر۔ نتہٕ ٲس نہٕ مےٚ مجبوٗری بیٛاکھ خانٛدر کرنٕچ بِلکُل تہِ کِہیٖنۍ، بِلکُل تہِ ٲس نہٕ مےٚ مجبوٗری کِہیٖنۍ۔ البتہ مےٚ یِم شُرۍ چھِ، یِمن گوٚژھ کانٛہہ ڈوٚکھ آسُن، سہارٕ آسُن، یۄس یِمن پننہِ ماجہِ ہٕنٛدِ پٲٹھۍ پالہِ۔ اَمے موٗجوٗبن پیوٚو مےٚ بیٛاکھ خانٛدر مجبوٗری منٛز کرُن، مگر وۄنۍ چھُسو بہٕ یہِ ذِمہٕ دٲری تۄہہِ دِوان۔ تۄہہِ چھِو یِم تِتھ کٲٹھۍ پالٕنۍ، زن تہِ چھِو تۄہہِ یِم پنٕنۍ شُرۍ۔ تۄہہِ چھو نہٕ یِمن منٛز راے کرٕنۍ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ یہِ چھو وۄنۍ یہِ ذِمہٕ دٲری تۄہے، تۄہے حوالہٕ چھو تۄہہِ وۄنۍ یِم شُرۍ زٕ تہِ میٲنۍ۔ بادشاہ سلامت، تُہۍ مہ ہیٚیِو ٹینشن بِلکُل تہِ کِہیٖنۍ۔ یِم چھِ زن میٲنۍ پنٕنۍ شُرۍ۔ مےٚ زن چھِنہٕ پنٕنۍ شُرۍ، مگر یِمن دِمہٕ نہٕ بہٕ زانٛہہ تہِ وۄرٕ ماجہِ ہٕنٛز باج گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ مہ ہیٚیِو ٹینشن، یِمے معصوٗم زٕ شُرۍ چھِ۔ یِمن سۭتۍ اگر کانٛہہ غلط کرِ، تٔمِس سۭتۍ پانے غلط گژھِ۔ اللہ تعالیٰ ہے تٔمِس پٮ۪ٹھ قہر کرِ۔ أکِس یتیٖمس پٮ۪ٹھ اَتھٕ تھاوُن، یہِ چھا کم؟ یہِ چھا کینٛہہ کم؟ مہ حظ ہیٚیِو تُہۍ ٹینشن بِلکُل تہِ کِہیٖنۍ۔ یِم حظ چھِ زن مےٚ پنٕنۍ شُرۍ، تِتھے کٲٹھۍ حظ رچھکھ بہٕ یِم۔ یِمن منٛز نہ حظ کرٕ نہٕ بہٕ فرق بِلکُل تہِ کِہیٖنۍ۔ اے میانہِ خداے، بے شک چھُس بہٕ یتھ سلطنت پٮ۪ٹھ حکوٗمت کران، مگر ژٕ چھُکھ کُل جہانس پٮ۪ٹھ حکوٗمت کران، چٲنسٕے اتھس منٛز چھِ سٲلِم کاینات۔ بے شک چھُکھ یہِ ژٕ چھُکھ زانان، تہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ زٲنِتھ۔ مگر بہٕ اوسُس سونٛچان زِ یۄس یِمن وۄرٕ موج یی تہٕ سۄ کرِ نہٕ یِمن قدر کِہیٖنۍ تہِ۔ مگر مےٚ وُچھ کہِ یہِ کِتھ کٲٹھۍ چھِ یِمن قدر کران، زن چھِ أمِس یِم پنٕنۍ شُرۍ۔ یہِ چھَنہٕ یِمن منٛز فرق بِلکُل تہِ کران کِہیٖنۍ۔ شُکُر چھُ، شُکُر چھُ یا رب العالمین۔ میانہِ خداے، میون یہِ خاندان تھٲیزن وۄنۍ یِتھَے کٲٹھۍ ٹھیٖک، تہٕ میٲنۍ یِم اولاد زٕ چھِ، یِمن کٔرزِ پننی حفاظت۔ ہتے میانہِ ویسی لٔج سا یے بلاے، لٔج سا یے بلاے، ژٕ گٔیکھ آباد، ژٕ گٔیکھ آباد، ژٕ لٔجِکھ یتھ بادشاہ گرس منٛز۔ بوٗزتھے، بہٕ ہے اوسُس چاہان خانٛدرٕ پتہٕ بہٕ مِلہٕ ہاے ژےٚ، مگر بہٕ نَے ہیٚچِس نہٕ مِلِتھ کِہیٖنۍ، مےٚ ہے ٲسٕے واریاہ کٲم۔ البتہ وۄنۍ مِلیو موقعہٕ تہٕ مےٚ دوٚپ بہٕ مِلہٕ ژےٚ سۭتۍ تہٕ بہٕ یِمہٕ ژےٚ نِش مُلاقات کرنہِ۔ مےٚ ہے اوس چون پھیران، مےٚ تہِ ہے دوٚپ بہٕ تہِ وٕچھِ چون محل کیُتھ آسہِ۔ مےٚ تہِ ہا دوٚپ، بہٕ وٕچھِ چون خانٛدر، چٲنۍ شُرۍ وٕچھکھ بہٕ۔ ہتے لٔج سا یے بلاے، ژٕ مےٚ پنٕنۍ بیٚنہِ ہِش چھکھ، ژٕ کیٛازِ چھکھ غم ہٮ۪وان؟ ییٚمہِ ساتہٕ ژٕ چاہکھ، تَمہِ ساتہٕ ہٮ۪ککھ ژٕ یور یِتھ۔ ژٕ مہ ہےٚ ٹینشن بِلکُل تہِ کِہیٖنۍ نہٕ۔ ژٕ چھکھ مےٚ پنٕنۍ بیٚنہِ، بوزتھا؟ ییٚمہِ ساتہٕ ژٕ چاہکھ، تَمہِ ساتہٕ ہٮ۪ککھ یور یِتھ۔ بوزتھا؟ مہ ہےٚ ٹینشن کِہیٖنۍ۔ وَلہٕ بیٚہہ پتھر، أسۍ کرو کتھ۔ نَے، مےٚ وَن تَے کَتھ اَکھ۔ مےٚ بوٗز أمِس بادشاہَس چھِ شُرۍ زٕ۔ نَے، پَگاہ تام گژھن تِم بٔڑۍ۔ سلطنت یۄس چھِ، سۄ لَگہِ تُہٕنٛدِس ناوَس۔ ژےٚ کیٛاہ مِلی؟ ژےٚ نَے کِہیٖنۍ مِلی نہٕ، ژٕ پالہِ ہَکھ یِم بٔڑۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ پَگاہ مِلی نہٕ ژےٚ کِہیٖنۍ۔ توتہِ گوٚژھُے ژےٚ پَنُن اولادہ تہِ آسُن۔ ژٕ رَچھَکھ ہا یِمَے وورٕ شُرۍ رَچھَکھ ہا ژٕ؟ یِم نَے چٲنۍ چھی تہٕ ژٕ کیٛاہ رَچھَکھ لَگہِ بَلاے؟ توتہِ سونٛچ، نَے سونٛچ تھوڑا بہت دٮ۪ماغَس دِ زور۔ تُلہِ بیٚہہ ژٕ رۄبَس حوالہٕ۔ بہٕ ہا نیرَے وۄنۍ گَرٕ، وۄنۍ ہے گوٚو ژیر، وۄنۍ ہے ووت شام تہِ۔ وۄنۍ آسَن مےٚ گَرِکۍ تہِ پرٛاران۔ بوزتھا، تُل بیٚہہ رۄبَس حوالہٕ۔ بہٕ ہے آسہٕ منٛزٕ منٛزٕ یور یِوان تہٕ نظر دِوان ژےٚ نِش۔ بیٚہہ، بیٚہہ خۄدایَس حوالہٕ، بہٕ ہے نیرَے وۄنۍ۔ خبر أمۍ میٛانہِ ویٚسہِ کیٛازِ ووٚن مےٚ یہِ؟ مےٚ باسان، یہِ تہِ ما ٲس پوٚزُے وَنان۔ نہ، پوٚز ووٚن أمۍ تہِ۔ پگاہ تانۍ یِم چھِ شُرۍ بیٚیہِ سٕنٛدۍ۔ میٛٲنۍ نَے چھیی نہٕ۔ بہٕ پالَکھ یِم، مےٚ کیٛاہ مِلہِ پگاہ؟ مےٚ نَے کِہیٖنۍ مِلہِ نہٕ۔ بہٕ پالکھا یِم ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ؟ نہ، وۄنۍ تہِ کَرٕ بہٕ کینٛہہ سبیٖلا۔ وۄنۍ تہِ کَرٕ بہٕ یِمَن سورُے، یِمَن بَچَن دۄن۔ ٲخٕر تہِ گوٚژھ نہ مےٚ پَنُن اولادہ آسُن، یُس بہٕ رَچھَن تہٕ یُس مےٚ پگاہ سہارٕ دِیہِ یَتھ گَرَس منٛز۔ نہ، وۄنۍ نَے مانہٕ بہٕ، وۄنۍ تہِ گِنٛدٕ بہٕ کھیل أمِس بادشاہَس سۭتۍ تہٕ یِمَن شُرٮ۪ن دۄن سۭتۍ۔ نہ، مےٚ تہِ گوٚژھ پگاہ مِلُن کینٛہہ، نَتہٕ بہٕ خرابٕے گژھٕ۔ بادشاہ سلامت، بہٕ حظ پیٚیَس واریاہ زیادٕ بٮ۪مار۔ بہٕ نہ حظ چھَس ہٮ۪کان دۄد تہِ ؤتھِتھ کِہیٖنۍ نہٕ۔ بہٕ حظ گٔیَس بٮ۪مار، مےٚ نہ حظ فِکرے تَران زِ مےٚ کیٛاہ گوٚو۔ بہٕ نہ حظ ہٮ۪کہٕ نہٕ وۄنۍ یِمَن شُرٮ۪ن ہُنٛد سہارٕ بٔنِتھ بِلکُل تہِ کِہیٖنۍ، یوٚتھَس تام بہٕ ٹھیٖک گژھٕ۔ وۄنۍ حظ تھٲیزیو خیال تُہۍ یِمَن پانَے۔ ہے نہ سا، مہ حظ ہیٚیِو ٹٮ۪نشَن تُہۍ بِلکُل تہِ کِہیٖنۍ۔ تُہۍ مہ حظ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ تہِ۔ یِم تہِ یَتھ مُلکَس منٛز ساروی کھۄتہٕ بٔڑ حکیٖم آسَن، تِم حظ اَنَکھ بہٕ تُہٕنٛدِ موٗجوٗب بُلٲیِتھ تہٕ تُہۍ کَرناوو بہٕ ٹھیٖک۔ کٔرِو تُہۍ آرام، تُہۍ گٔژھِو اِنشاء اللہ جلدی ٹھیٖک۔ مہ ہیٚیِو ٹٮ۪نشَن شُرٮ۪ن ہُنٛد تہِ بِلکُل تہِ کِہیٖنۍ۔ ؤلِو حظ، یوٚتَس تام تُہۍ ٹھیٖک گٔژھِو، توٚتَس تام تھاوٕ بہٕ تِمَن خیال پانَے۔ تُلِو، کٔرِو تُہۍ آرام۔ وزیٖر، فوری طورس پٮ۪ٹھ یِم تہِ آز تانِکۍ ساروی کھۄتہٕ بٔڑۍ تہٕ مشہوٗر حکیٖم آسن، تِم أنِوُکھ تُہۍ بُلٲیِتھ۔ دٔپِوُکھ، بادشاہ بایی چھِ بٮ۪مار، تہٕ یُس تہِ ساروی کھۄتہٕ بوٚڑ حکیٖم آسہِ، سُہ اننٲوُن تُہۍ یور، یُس تُہُنٛد علاج کرِ۔ ییٚمِس یوٗتاہ انعام آسہِ ضوٚرتھ، بہٕ دِمکھ تیوٗتاہ انعام، مگر بادشاہ بایی گٔژھ دۄن دۄہن منٛز ٹھیٖک گژھٕنۍ۔ أمِس گوٚژھ پنُن صحت واپس ٹھیٖک گژھُن تہٕ یہِ گٔژھ تِژھٕے روزٕنۍ، کیٛازِکہِ أمِس چھِ میٲنۍ شُرۍ زٕ پالٕنۍ، ٲخٕر چھِ یِمن وۄنۍ یِہوٚے موج سہارٕ۔ بادشاہ سلامت، میون جان حظ چھُ تۄہہِ پٮ۪ٹھ قۄربان۔ یِم تہِ حظ از تانِکۍ بٔڑۍ بارٕ حکیٖم ٲسۍ، تِم حظ بُلٲونٲے مےٚ، مگر سٲری حظ چھِ وَنان، دَپان چھِ، یہِ ہیٚکہِ نہٕ ٹھیٖک گٔژھِتھ کِہیٖنۍ نہٕ، تِمن نہ حظ نَنٲنی أمِس کیٛاہ دٔلیٖل چھِ۔ وۄنۍ حظ یی پگاہ بوٚڑ بارٕ اکھ حکیٖم چھُ، وۄنۍ حظ بُلایو مےٚ سُے، وۄنۍ یی سُہ تہٕ سُہ دی پانے أمِس نظر۔ اِنشاء اللہ مہ ہیٚیِو تُہۍ ٹٮ۪نشن، یہِ حظ گژھِ جلدی ٹھیٖک۔ یِم تہِ یور حکیٖم آے، یِم باسے مےٚ سٲری ایٖماندار۔ وۄنۍ تہِ چھُ یہِ لاسٹُک حکیٖم یِنہٕ وول۔ وۄنۍ تہِ وٕچھٕ بہٕ گۄڈٕ اُہُنٛد رہن سہن، ہوا نوا، تہٕ مےٚ باسان بہٕ پھساوَن یِہوٚے۔ أمۍ سٕنٛدے ذٔریعہٕ کَڑٕ بہٕ پَنٕنۍ کٲم۔ ٲخٕر تہِ مےٚ چھِ پَنٕنۍ کٲم ضروٗری کَڑٕنۍ۔ ییٚمہِ موٗجوٗب مےٚ بٮ۪مار لوگ۔ ٲخٕر تہِ ہٹاوَکھ بہٕ یِم شُرۍ زٕ۔ یِم شُرۍ زٕ ژھٕنَکھ بہٕ ہٹٲیِتھ ییٚمہِ گَرٕ منٛز ٲخٕر۔ حکیٖم صٲب، مےٚ چھُ تۄہہِ سۭتۍ اکھ سودا کرُن، ییٚمہِ سۭتۍ تُہۍ مالا مال سپدِو۔ ییٖژ دولت تُہۍ چاہِو، تیٖژ دولت دِمو بہٕ تۄہہِ۔ مگر تۄہہِ چھو میٲنۍ کٲم اکھ کرٕنۍ۔ تۄہہِ چھُو بادشاہس نِش گژھُن تہٕ تٔمِس چھُو وَنُن تۄہہِ زِ یِم تۄہہِ شُرۍ زٕ چھِو، تِہِنٛز یۄس وٲنی چھِ، سۄ چھِ أمِس بادشاہ بایہِ دِنۍ کھٮ۪نہٕ خٲطرٕ۔ تیٚلے گژھِ یہِ ٹھیٖک، تیٚلے ہیٚکہِ یہِ واپس ٹھیٖک گٔژھِتھ۔ یوٗت تُہۍ انعام چٲہِو تہٕ تیوٗت انعام دِمو بہٕ تۄہہِ۔ تُہۍ وُمرِ پیٚیِوٕ نہٕ تۄہہِ کٕہٕنۍ تہِ کٲم کرٕنۍ۔ ییٖژاہ دولت دِمو بہٕ تۄہہِ تہٕ تُہۍ گٔژھِو أمیٖر، سٮ۪ٹھاہ أمیٖر گٔژھِو تُہۍ۔ بس یِہوٚے سودا چھا؟ اَدٕ حظ، میون تہِ کیٛاہ کم گژھِ، ییٚلہِ مےٚ مُفتس منٛز یوٗتاہ سۄن، جوٲہرات تہٕ پونٛسہٕ مِلن؟ مے چھُ تیٚلہِ خزانَے زن مِلان۔ بہٕ کیٛازِ کرٕ نہٕ تُہنٛز یہِ کٲم؟ بہٕ حظ گژھٕ گۄڈَے بادشاہس نِش، مےٚ کیٛاہ کرٮ۪م؟ اہن حظ، شُرۍ، تِم چھِ تٔمۍ سٕنٛدۍ مرن تٕہنٛدۍ شُرۍ۔ مےٚ کیٛاہ حظ؟ بہٕ حظ وَنس کینٛہہ نہ حظ چھُنہٕ، مگر وعدس پٮ۪ٹھ حظ روٗزۍزیو ڈٔٹِتھ۔ مےٚ حظ دیٖزیو پنٕنۍ رقم برابر، بوٗزوا؟ بہٕ کرٕ تُہنٛز کٲم، مہ ہیٚیِو ٹٮ۪نشن تُہۍ بِلکُل تہِ کِہیٖنۍ۔ مگر دھیان حظ تھٲیزیو، یہِ چھِ یہِ رازٕچ کتھ بس تۄہہِ منٛز تہٕ مےٚ منٛز۔ بس اننٲیِو مےٚ کُنہِ تہِ طریٖقس منٛز تِمن شُرٮ۪ن دۄن ہِنٛز وٲنِج کھٮ۪نہٕ خٲطرٕ، بوٗزوا؟ بس کٔرِو تُہۍ یِژٕے کٲم، یہِ تُہۍ مٔنٛگِو تہٕ تہِ دِمو بہٕ تۄہہِ، مہ ہیٚیِو ٹٮ۪نشن کِہیٖنۍ۔ نیٖرِو تُہۍ، گٔژھِو گۄڈٕ بادشاہس نِش، تُہۍ ؤنِو تٔمِس، دٔپِوس، بادشاہ بایہِ چھِ یہِ وٲنِج ضوٚرتھ، بس بیٚیہِ نہٕ کِہیٖنۍ تہِ۔ بادشاہ سلامت، بادشاہ بایہِ حظ دِژ مےٚ نظر، مگر مےٚ باسیو پننہِ حساب زِ سۄ چھِ کینٛہن دۄہن ہٕنٛز مہمان بس۔ تٔمِس نہ حظ نیرِ زیادٕ ٹایم بِلکُل تہِ کینٛہہ۔ مگر اگر ہاے تُہۍ یژھِو تہٕ تُہۍ ہیٚکِوُن بادشاہ باے بچٲوِتھ۔ مگر تتھ چھِ اکٲے وتھ، تتھ چھِ اکٲے وتھ کہِ تٔمِس چھِ تُہنٛدٮ۪ن یِم شُرۍ زٕ چھِ، تِہنٛز وٲنِج چھِ تٔمِس دِنۍ کھٮ۪نہٕ خٲطرٕ۔ بوٗزوا؟ اگر سۄ تُہنٛدٮ۪ن شُرٮ۪ن دۄن ہٕنٛز وٲنِج کھیٚیہِ تہٕ سۄ گژھِ ٹھیٖک، نتہٕ چھُنہٕ تٔمِس آپشنا بِلکُل تہِ کِہیٖنۍ۔ نتہٕ چھِ سۄ پٔزی کینٛہن دۄہن ہٕنٛزٕے مہمان۔ اچھا، گوٚو یہِ چھا کتھ؟ ؤلِو حظ، بہٕ تہِ وٕچھٕ وۄنۍ کیٛاہ گژھِ۔ چلو، نیٖرِو تُہۍ رۄبس حوالہٕ۔ شُکریہ، ٲخٕر ووٚنوٕ کہِ أمِس کیٛاہ دٔلیٖل چھِ، نتہٕ ہیوٚک نہٕ کٲنٛسہِ تہِ حکیٖمن اَسہِ ؤنِتھ۔ تۄہہِ چھوا پَے کہِ مےٚ کیٛازِ أنۍمو تُہۍ مارٕ واتل زٕ بُلٲوِتھ؟ تۄہہِ چھو میٲنۍ اکھ کٲم کرٕنۍ، مگر ییٚمہِ کامہِ ہُنٛد گوٚژھ نہٕ کٲنٛسہِ کانو کان خبر گژھٕنۍ۔ بوٗزوا؟ دۄنوَے مارباتل ؤتھِو، تہٕ یِم میٲنۍ شُرۍ زٕ چھِ، تِم دِمکھو بہٕ سۭتۍ۔ بہٕ وَنہٕ تِمن زِ دَپَکھ، یِم چھِو انکل، تہٕ نیٖرِو یِمن سۭتۍ، گٔژھِو چکرس۔ بوٗزوا؟ مگر تِمن دیٖزیو نہٕ باسنہٕ بِلکُل تہِ کِہیٖنۍ۔ دوٗر کُنہِ جایہِ جنگلس منٛز ژھٕنزیوکھ تِم مٲرِتھ تہٕ تِہنٛز وٲنِج أنۍزیو کٔڑِتھ۔ بوٗزوا؟ تِہنٛز وٲنِج أنۍزیو کٔڑِتھ۔ سۄ وٲنِج چھِ ضروٗری مےٚ خانٛدارنہِ خٲطرٕ، تاکہِ سۄ گژھِ صحت یاب، سۄ گژھِ ٹھیٖک۔ تٔمِس چھُ یِہوٚے اکھ علاج۔ بوٗزوا؟ شک دیٖزیوکھ نہٕ بِلکُل تہِ گژھنہٕ کِہیٖنۍ۔ چلو، نیٖرِو تیٚلہِ تُہۍ۔ بادشاہ سلامت، ٹھیٖک حظ چھُ، یہِ تُہۍ ؤنِو، یِتھ کٲٹھۍ تُہُنٛد حُکُم آسہِ، أسۍ حظ اَنو تُہنٛدٮ۪ن شُرٮ۪ن دۄن ہٕنٛز وٲنِج کٔڑِتھ۔ ہتا میانہِ فردیٖن صٲبا، نیر، نیر، یُس زَن یہِ انکل چھُے، نیر گژھ أمۍ سٕے سۭتۍ چکرس۔ بوے تہِ تُلُن سۭتۍ تہٕ دۄنوَے گٔژھِو یِکوَٹَے چکرس۔ یِم چھِو انکل زٕ، یِم نِنو تۄہہِ آز شِکار کرنہِ۔ بوٗزوا؟ یِم ہاونو تۄہہِ، یِم ہیٚچھناونو تۄہہِ شِکار کِتھ کٲٹھۍ چھِ کران جنگلس منٛز۔ بوٗزوا؟ تیٖر کمان بیترِ تُلزیو سۭتۍ تہٕ نیٖرِو رۄبس حوالہٕ۔ بوٗزوا؟ ٹھیٖک حظ چھُ بابا، أسۍ حظ نیرو، کینٛہہ نہ حظ چھُنہٕ۔ بِہِو حظ تیٚلہِ تُہۍ رۄبَس حوالہٕ تہٕ أسۍ تہِ گژھو تیٚلہِ شِکار کرنہِ۔ چلو بِہِو خۄدایَس حوالہٕ۔ ہتا یارٕ، مےٚ وَنتا کَتھ اَکھ، أمۍ بادشاہَن کَتھ مُصیٖبتَس لٲگۍ أسۍ۔ ژٕ وٕچھ یِم شُرۍ زٕ کۭتیٛاہ معصوٗم چھِ۔ اَدٕ أسۍ ژھٕنوا یِمَن وٲنِج کٔڑِتھ تہٕ سُہ دی بادشاہ بایہِ کھٮ۪نہٕ خٲطرٕ تہٕ سۄ گژھٮ۪م ٹھیٖک؟ نا بایا، بہٕ نا ہٮ۪کَے نہٕ یِم گۄناہ پانَس پٮ۪ٹھ ہٮ۪تھ بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ ژٕ وٕچھ یِم کَمو چشمو چھِ اَسہِ کُن وٕچھان۔ مےٚ نا گژھی برداش کِہیٖنۍ تہِ۔ مےٚ نا گژھی برداش۔ بہٕ نا ہٮ۪کَے یہِ کٲم کٔرِتھ بِلکُل تہِ کِہیٖنۍ۔ اہنہٕ، میون دِل تہِ حظ چھُ یہِ سوٗنٛچتھٕے کھٹکان زِ أسۍ کِتھ کٲٹھۍ کَڑو یِمَن معصوٗم شُرٮ۪ن دۄن ہٕنٛز وٲنِج۔ یِمَے بِچٲرۍ لۄکٕٹۍ چھِ، یِمَن نَے کانٛہہ خطہٕے چھُنہٕ۔ أسۍ ہا کَرو کٲم اَکھ، مےٚ باسان، أسۍ ژھٕنوکھ یِم یَلہٕ۔ أسۍ ژھٕنوکھ یِم یَلہٕ تہٕ أسۍ وَنو بادشاہَس کینٛہہ پھنٛدا ونٛدا، یِم تہِ گژھن آزاد، ٹھیٖک چھا؟ مگر یِم گٔژھۍ نہٕ یَتھ مُلکَس منٛز گٔژھۍ نہٕ یِم نظر یِنۍ بِلکُل تہِ کِہیٖنۍ۔ بوٗزتھا؟ ہے لوٚگ سا بلاے، ژےٚ ہا کٔرٕتھ بہتریٖن کَتھ۔ اَدٕ بہٕ تہِ ہا اوسُس یی سونٛچان کہِ یِم ژھٕنوکھ یَلَے بِچٲرۍ۔ آ، وَلہٕ أسۍ ہا کَرو یِمَن سۭتۍ کَتھ۔ ٹھیٖک ہا چھُ تیٚلہِ۔ مےٚ ہا باسان أسۍ تہِ کَرو کٲمہ۔ أسۍ تہِ ترٛاوو یہِ مُلُک تہٕ أسۍ تہِ گژھو ژٔلِتھ۔ ٹھیٖک چھا؟ أسۍ تہِ یِمو نہٕ بادشاہَس کُنہِ اَتھے۔ اَدٕ سُہ کوٗتاہ ژھانٛڈِ پَتہٕ اَسہِ۔ مگر اگر نہٕ أسۍ تٔمِس وٲنجہِ زٕ نِمو کِہیٖنۍ، سُہ ژھٕنہِ اَسہِ کترٲیِتھ۔ بوٗزتھا؟ اَدٕ وۄنۍ چھُکھ نا اَصلی ژٕ بیکلٕے اوسمُت۔ دَپ بادشاہَس ہا چھُ یوٗتاہ طاقت کہِ سُہ ہیٚکہِ پَنُن فوج کُنہِ تہِ جایہِ بوٗزِتھ تہٕ سُہ ہیٚکہِ اَسہِ کُنہِ تہِ جایہِ أنِتھ ژھٲنٛڈِتھ۔ بوٗزتھا؟ یہِ بیکلٲزی گٔژھ نہٕ اَسہِ کَرٕنۍ۔ أسۍ نہ کَرو یہِ بیکلٲزی بِلکُل تہِ کِہیٖنۍ۔ أسۍ کَرو کٲم، اَدٕ اَسہِ زَن چھَنہٕ وٲنجہِ زٕ تِہِنٛدِس شُرٮ۪ن ہِنٛز۔ أسۍ کَرو کٲم، ہوٗنۍ زٕ رَٹوکھ ییٚتھَس، تِم ژھٕنوکھ دَراز دِتھ، اَدٕ تِہِنٛزٕے وٲنِج نِموکھ بادشاہ بایہِ کھٮ۪نہٕ خٲطرٕ۔ بوٗزتھا؟ بادشاہَس کَتہِ لَگہِ وۄنۍ پَے کہِ یِم وٲنجہِ ٲخٕر چھِ کٕہٕنٛزٕ؟ بادشاہ سلامت، اَسہِ حظ أنۍ تُہٕنٛدِ خٲطرٕ وٲنجہِ زٕ تُہٕنٛزٮ۪ن شُرٮ۪ن ہِنٛز، یِتھ کٲٹھۍ زَن تۄہہِ حُکُم اوسوٕ دیُتمُت۔ بوٗزوٕ حظ؟ اگر حظ اَسہِ لایق بیٛاکھ تہِ کانٛہہ کٲم آسہِ تہٕ ؤنِو حظ تُہۍ۔ آ، شُکریہ۔ تُہُنٛد دۄنوٕنی ہُنٛد چھُ شُکریہ۔ بہٕ دِمو تۄہہِ سٮ۪ٹھاہ دولت، سٮ۪ٹھاہ دولت دِمو بہٕ تۄہہِ۔ تۄہہِ پیٚیِوٕ نہٕ، مےٚ باسان، زانٛہہ تہِ کٲم کَرٕنۍ کِہیٖنۍ۔ مگر میٛٲنۍ اَکھ کَتھ تھٲیزیو یاد۔ یہِ کَتھ، یہِ روزِ تۄہہِ دۄن تہٕ مےٚ درمیان، بیٚیہِ گٔژھ نہٕ یہِ کٲنٛسے تہِ پَے لَگٕنۍ۔ بوٗزوا؟ یہِ کَتھ گٔژھ نہٕ نٮ۪بَر بِلکُل تہِ کِہیٖنۍ نیرٕنۍ۔ اِوٕن کہِ میٛٲنِس ؤزیٖرَس تام گٔژھ نہٕ ییٚمِچ کَتھِ ہٕنٛز بَنَکھ لَگٕنۍ بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ چلو، نیٖرِو تیٚلہِ رۄبَس حوالہٕ۔ بادشاہ باے، ٲخٕر تہِ گٔیوٕ تُہۍ ٹھیٖک، ہاں؟ پنٛنٮ۪ن دۄن شُرٮ۪ن ہٕنٛز قۄربٲنی پیٚیَم دِنۍ، مگر تُہۍ گٔیوٕ ٹھیٖک۔ شُکُر تَس ذاتِ کریٖمَس کُن کہِ تُہۍ گٔیوٕ ٹھیٖک۔ اَدٕ مےٚ زَن پیٚیہِ پنٛنٮ۪ن دۄن شُرٮ۪ن ہٕنٛز قۄربٲنی دِنۍ، مگر تُہۍ گٔیوٕ صحت یاب۔ مےٚ ٲس اَمہِ برونٛٹھ تہِ خانٛدارِنۍ، سۄ تہِ گُزرییَم، مگر بہٕ دِمہٕ ہاو نہٕ وۄنۍ تۄہہِ تہِ سۄے بٲش گژھنہٕ بِلکُل تہِ کِہیٖنۍ۔ بادشاہ سلامت، یہِ تۄہہِ میٛانہِ موٗجوٗب کوٚروٕ، روزِ مےٚ ہمیشہِ یاد۔ بہٕ نہ حظ مٔشراو یہِ زٕہٕنۍ تہِ۔ مےٚ اگر تُہٕنٛدِ موٗجوٗب زُو پیٚیہِ نہ دیُن، بہٕ حظ دِمہٕ سُہ تہِ أچھ ٹُوِتھ۔ بوٗزوا؟ بایا، بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ پٔکِتھٕے اَمہِ پَتہٕ۔ بہٕ تھوٚکُس واریاہ زیادٕ۔ بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ پٔکِتھ تہٕ بہٕ نہ ہٮ۪کہٕ نہٕ وۄنۍ ژٔلِتھ۔ أسۍ ہا بیٚہمو ییٚتہِ جنٛگلَسٕے منٛز ییٚتھٕے۔ أسۍ ہا بیٚہمو ییٚتھٕے۔ بہٕ کَڑٕ ییٚتھی تھَکھ، مےٚ ہا باسان مےٚ یی چَکر اگر بہٕ ییٚمہِ پَتہٕ تہِ پَکہٕ۔ وَلہٕ ٹھیٖک ہا چھُ، کینٛہہ نہ چھُنہٕ۔ بیٚہو لوٚگ سا بَلاے پَتھر ییٚتھی۔ ییٚتھی بیٚہو پَتھر۔ أسۍ تہِ ہا پٔکۍ واریاہ، وۄنۍ تہِ کَتہِ ژھانٛڈَن اَسہِ تِم۔ بوٗزتھا؟ بیٚہو پَتھر، وَلہٕ أسۍ ہا کَڑو ییٚتھی تھَکھ یَتھ کُلِس نِش۔ واے میٛانہِ خۄداے، خانٛدرَس گٔے 20 ؤری اَسہِ، مگر وٕنہِ تہِ چھُنہٕ کانٛہہ اولادہ مِلان اَسہِ۔ دُعا دۄے خٲر چھِ کَران، عبادت چھِ کَران، مگر اولاد چھُنہٕ مِلان بِلکُل تہِ کِہیٖنۍ۔ واے میٛانہِ خۄداے، اَسہِ تہِ اوس تمنا تہٕ شوق زِ اَسہِ تہِ آسہِ ہا نا پَنُن اولادہ کانٛہہ، تہٕ أسۍ تہِ أسۍ تہِ رَچھہاوون سُہ، پننہِ دِلو جانہٕ سۭتۍ رَچھہاوون سُہ۔ واے میانہِ خۄداے، وٕنیُک تام روٗدۍ صبر کران، مگر وۄنۍ چھُ باسان زِ أسۍ مَرو اولاد وٕچھنہٕ برونٛٹھٕے، اولاد سٕنٛز تمنا وٕچھنہٕ برونٛٹھٕے مَرو أسۍ۔ واے میانہِ خۄداے۔ دوٚپمو حظ، بہٕ حظ کھسہٕ آز سُلہِ پہمتھ جنگل تہٕ بہٕ والہٕ تورٕ زِنہِ لٔکٕر۔ بہٕ ژھٕنہٕ پَتہٕ سۄ کٕنِتھ تہٕ سُہ ژھٕنان مارکیٹَس منٛز کٕنِتھ، توتہِ یِن کینٛہہ پونٛسہٕ تہٕ شامَن خٲطرٕ اَنہٕ گَرٕ خٲطرٕ کھٮ۪ن۔ بوٗزتھٕ حظ؟ چلو، بِہِو تُہۍ رۄبَس حوالہٕ تہٕ بہٕ نیرٕ۔ چلو حظ، ٹھیٖک حظ چھُ۔ نیٖرِو حظ تُہۍ خۄدایَس حوالہٕ۔ نیٖرِو رۄبَس حوالہٕ، آرام سانٕے گٔژھۍزیو۔ خیالٕے تھٲیزیو۔ خیالٕے تھٲیزیو، اَتہِ چھُو جنٛگلَس منٛز آسان جنٛگلی جانوَر۔ بوٗزوا؟ اللہ تعالیٰ کٔرِنو حِفاظت۔ نیٖرِو رۄبَس حوالہٕ۔ ہاے میانہِ خۄداے، یَتھ گٔنِس جنٛگلَس منٛز، ییٖتِس بٔڑِس خوفناک جنٛگلَس منٛز، یِم زٕ شُرۍ، میانہِ خۄداے، یِمَے چھِ باسان بے ہوش۔ مےٚ باسان، یِم ما چھِ کٲنٛسہِ جانوَرَن أنۍمٕتۍ یوٚتتھَس، کھٮ۪نہٕ خٲطرٕ ما چھِن تُلمٕتۍ کُنہِ جایہِ تہٕ تٔمِس چھُنہٕ موقعے آمُت تہٕ تٔمۍ چھِ یِم ییٚتھی ژھٕنمٕتۍ دٲرِتھ۔ واے میانہِ خۄداے، یَتھ جنٛگلَس منٛزَے بوٚڑ اِنسان کھوژان تہٕ یِم معصوٗم بَچہٕ زٕ کیٛاہ کَرَن یورٕ؟ میانہِ خۄداے۔ دوٚپمو حظ، تُہۍ حظ کھژیوٕ جنٛگل کامہِ موٗجوٗب زیُن والنہِ۔ کیٛاہ، آز کیٛازِ آیوٕ تُہۍ واپس سُلے؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ دوٚپمو حظ، بہٕ حظ واژیوس توٚتتھَس۔ مےٚ دوٚپ، وۄنۍ لاگہٕ بہٕ کٲم کَرٕنۍ۔ تہٕ اَتہِ پیٚیَم اچانک أکِس کُلِس کُن نظر تہٕ تَتِتھَس وٕچھِم زٕ معصوٗم شُرۍ۔ تِم حظ ٲسۍ تھٔکۍمٕتۍ، پھٕٹمٕتۍ، بے ہوش ٲسۍ، مگر تِمَن حظ اوس شاہ کھَسان تہٕ وَسان۔ مےٚ زون نہٕ مُنٲسِب بِلکُل تہِ کِہیٖنۍ تِم تَتِتھَس ترٛاوٕنۍ۔ مےٚ حظ ترٛٲو پَنٕنۍ کٲم تٔتتھٕے تہٕ مےٚ دوٚپ، یِم والَکھ بہٕ گۄڈٕ گَرٕ، خبر یِیَکھ ما کانٛہہ جنٛگلی جانوَرا تہٕ نِیَکھ کھٮ۪تھ۔ مےٚ حظ وٲلۍ تِم گَرَے، تِم حظ تھٲے یِم أنٛدرٕ کَمرَس منٛز۔ مےٚ باسان، أسۍ گژھو یِمَن نِش تہٕ أسۍ پرٛژھو یِمَن زِ تُہۍ کٕہٕنٛدۍ بَچہٕ چھِو۔ بہتر گژھِ کہِ أسۍ دِموکھ یِم واپَس تِمَن، حوالہٕ کَروکھ۔ ہاں، ٹھیٖک چھُنہ؟ اَصٕل حظ کوٚروٕ تۄہہِ با خۄدا۔ واے میانہِ خۄدایہِ، یِم معصوٗم شُرۍ زٕ کیٛاہ کَرٕہَن تَتھ جنٛگلَس منٛز؟ تَتے جنٛگلی جانوَرٕے یوت چھِ آسان۔ تۄہہِ حظ کوٚروٕ واریاہ رُت زِ تۄہہِ وٲلۍوَکھ یِم معصوٗم شُرۍ زٕ گَرٕ۔ ؤلِو حظ، أسۍ حظ اَژو یِمَن نِش تہٕ پرٛژھوکھ زِ خٲرٕے چھا، تُہۍ کِتھ کٲٹھۍ وٲتِوٕ تَتھ جنٛگلَس منٛز؟ دوٚپمَے ہا گوٚبرا، مےٚ وَن تہٕ کَتھ اَکھ۔ اَہَن، بابہٕ صٲبَس کیٛاہ چھُو تۄہہِ ناو؟ تُہۍ ٲسوٕ أکِس جنٛگلَس منٛز، تُہۍ ٲسوٕ دۄشوَے بارٕنۍ تَتِتھَس پیٚمٕتۍ۔ اَدٕ مےٚ دوٚپ، بہٕ والو تُہۍ گَرٕ۔ بے ہوش ٲسوٕ، مےٚ وٲلِوٕ تُہۍ نَکھَس پٮ۪ٹھ دۄنوَے۔ مےٚ ؤنۍتو، تُہۍ روزان کَتہِ چھُو؟ ہاں، ٲخٕر تُہۍ آیوٕ تہٕ آیوٕ کَتہِ پٮ۪ٹھ تَتھ ییٖتِس بٔڑِس جنٛگلَس منٛز؟ جناب، اَسہِ نہ حظ واللہ پَیی۔ أسۍ حظ ٲسۍ ٹھیٖک، اَسہِ نہ حظ پَیی أسۍ کَتہِ ٲسۍ، أسۍ کوٚت وٲتۍ۔ اَسہِ حظ گوٚمُت مٔشتٕے۔ بہٕ حظ اوسُس أمِس، بیٛاکھ مےٚ سۭتۍ چھُ، أمِس تہِ اوسُس پرٛژھان، مگر اَسہِ نہ حظ واللہ پَیی، اَسہِ نہ حظ پَیی أسۍ کَتہِ آے تہٕ أسۍ کَتہِ ٲسۍ، أسۍ کِتھ کٲٹھۍ وٲتۍ یَتھ گَرَس منٛز۔ ہتا میٛانہِ گوٚبرا، تُہۍ مہ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ بوٗزوا؟ اَسہِ چھُنہٕ پَنُن اولاد دیُتمُت اللہ تعالیٰ ہَن کِہیٖنۍ، مگر أسۍ پالو تُہۍ تِتھ کٲٹھۍ زَن تہِ چھِو تُہۍ پَنٕنی اولاد اَسہِ۔ بوٗزوا؟ بہٕ چھسَے ژےٚ أزکہِ پٮ۪ٹھ موج، أمِس بیٚیِس تہِ چھَس بہٕ أزکہِ پٮ۪ٹھ موج۔ بوٗزتھا؟ تہٕ یُس سُہ انکل چھُو، تٔمِس ٲسۍزیو أزکی پٮ۪ٹھ بابہٕ وَنان۔ بوٗزوا؟ سُہ چھُو تۄہہِ مول تہٕ بہٕ چھسو موج۔ بوٗزوا؟ مہ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ۔ وٕچھِو حظ، أسۍ حظ ٲسۍ اللہ تعالیٰ ہَس اَکھ اولاد منٛگان۔ اَسہِ حظ ٲس سۄے تمنا، مگر 20 ؤری صبر کٔرِتھ، 20 ؤری بعد دیُت اللہ تعالیٰ ہَن اَسہِ اَکہِ بدلہٕ زٕ اولاد۔ بوٗزوا؟ أسۍ حظ پالووکھ یِم تِتھ کٲٹھۍ اِنشاء اللہ، زَن تہِ چھِ اَسہِ یِم پَنٕنۍ اولاد۔ بوٗزوا؟ أسۍ ترٛاووکھ یِم سکوٗل، یُس تہِ ساروی کھۄتہٕ بوٚڑ سکوٗل آسہِ، أسۍ حظ ترٛاووکھ یِم توٗرۍ۔ بہٕ حظ آسہٕ کران ڈبل محنت، بہٕ حظ آسہٕ اَنان زیُن، زیُن حظ آسہٕ اَنان جنٛگلہٕ منٛز دۄہَس، سُہ حظ آسہٕ کٕنان تہٕ مگر یِم پَرناووکھ، یِمَن دِمو نہٕ کُنہِ چیٖزٕچ کٔمی دِمو نہٕ یِمَن باسنہٕ۔ بوٗزوا؟ وۄنۍ گٔژھِو خۄش، شُکُر کٔرِو اللہ تعالیٰ ہَس کُن۔